السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ تھٲیِن شیخ فردوسس بصحیح سلامت، کیازِ یہِ چھُ تِمو کھۄتہٕ میانہِ حساب بہتر، یِم ممبرن پٮ۪ٹھ کھٔسِتھ چھِنہٕ حق ہٮ۪کان بیان کٔرِتھ کِہیٖنۍ۔ یِم یتھ پٮ۪ٹھ چھِ لڑٲے تُلان، ہُہ چھُ بریلوی، یہِ چھُ حنفی، أمِس چھَنہٕ تگان نٮ۪مازٕے پرٕنۍ، اکھ تہِ چھُنہٕ حقس پٮ۪ٹھ کتھ کران۔ تِہنٛدِ کھۄتہٕ چھُ یہِ بہتر۔ تہٕ مرحبا ٲسِن تٔمِس سِکھ بٲیِس، یِم 10 لچھ رۄپیہِ ٹرانسفر کٔرۍ ایران کہِ مدتہٕ خٲطرٕ۔ تہٕ اللہ تعالیٰ تھٲیِن تِمن ماجٮ۪ن بیٚنٮ۪ن تہِ سلامت، یِمو پنُن سۄن دیُت ایران کہِ مدتہٕ خٲطرٕ۔ گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کلپ، شیخ فردوس کیٛاہ چھُ ونان، تَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ او بے غیرتو، او بے غیرتو، اسرائیلی ایجنٹو، او اسرائیلی ایجنٹو، او بیٚیہِ چھُوا ونان محمد بن سلمانس مہٕ وَن کینٛہہ؟ تٔمِس محمد بن سلمانس ؤنِو، تٔمِس سورس خنزیٖرس، دپُس مسجد اقصیٰ اوس آز بنٛد عیٖذ دۄہ، تتہِ دِژٕکھ نہٕ نٮ۪مازٕے پرنہٕ۔ 57 سورن ؤنِو، یِم 57 مُلکن چھِ کُرسِین پٮ۪ٹھ بِہِتھ، 57 سور، یِمن سورن، یِمن یہوٗدۍ ایجنٹن، یِمن بدبختن، یِمن خنزیٖرن، یِمن یہوٗدی ایجنٹن، یِمن ٹرمپ سٕنٛدٮ۪ن غلامن، یِمن ؤنِو، دٔپِوُکھ، آز دِژٕکھ نہٕ مسجد اقصیٰ ہس منٛز عیٖذ نٮ۪ماز پرنہٕ کِہیٖنۍ۔ یِمن 57 سورن ؤنِو۔ او اسرائیلی ایجنٹو، او بیٚیہِ چھُوا ونان محمد بن سلمانس مہٕ وَن کینٛہہ؟ بیٚیہِ اوسا أکۍ اوسا ووٚن، بیٚیہِ وَنان اوترٕ أکۍ دوٚپُن، یہِ ہسا چھُ، سُہ چھُ اَسہِ امیر المومنین۔ او کُسو تعلیٖم چھُو یِمن بچن دِوان؟ او کُسو تعلیٖم چھُو یِمن شُرٮ۪ن دِوان؟ او تۄہہِ چھُوا امیر المومنین چھُوا تۄہہِ محمد بن سلمان؟ اوترے اوس نہٕ أکۍ ویٖڈیو بنوومُت، سُے اوس ونان امیر المومنین چھُ اَسہِ محمد بن سلمان۔ او تۄہہِ ہا چھُو امیر المومنین رۄپے، تۄہہِ ہا چھُو پونٛسہٕ، تُہۍ ہا چھُنو کھیٚمٕتۍ اسرائیلن بیٚیہِ امریکہن۔ تۄہہِ ہا آز ہا گوٚو یہِ ثٲبت، یُس تہِ محمد بن سلمانس سپورٹ چھُ کران، أمِس چھِ اسرائیلی ایڈ تران، أمِس چھِ امریکی ایڈ تران۔ یوٗت تُہۍ مےٚ سۭتۍ زیادتی کٔرِو، تیوٗت کرو بہٕ تۄہہِ اسرائیلی ایجنٹ ایکسپوز۔ راتھ کٔر مےٚ أکۍ اسرائیلی ایجنٹن فون، دوٚپ أمۍ اسرائیلی ایجنٹن، تٔمِس ووٚن مےٚ، مےٚ دوٚپمَس، سورہ مائدہس منٛز اگر ونان چھِ یہوٗدِس تہٕ نصرٲنِس سۭتۍ مہٕ تھٲیِو رٲبطہٕ کِہیٖنۍ، تُہۍ کیٛاہ چھِو تھاوان؟ دوٚپُن، مےٚ ہسا چھِ تٔمِس شوٹھس چھِ زٕ بٲے تَتہِ۔ دوٚپُن، تِمن کیٛاہ بَنہِ؟ اَسہِ گژھِ ریٖچھ کُمار، اَسہِ ہسا چھُ ضروٗری امریکہس تہٕ اسرائیلس سپورٹ کرُن۔ ریکارڈنگ چھِ مےٚ نِش تٔمۍ سٕنٛز موٗجوٗد۔ اگر سۄ ریکارڈنگ وائرل کرو نا، اکھ ہیٚیہِ سُہ پتہٕ معٲفی، مگر بیٚیہِ وۄتھِ اَسہِ پانہٕ ؤنۍ افراتفری۔ یہِ ووٚن تٔمۍ تَتھ ریکارڈنگ منٛز۔ اِنسان چھُ دَپان، جِگر ژَٹو۔ بہٕ چھُس دَپان، تۄہہِ کوٗتاہ محبت چھُو أمِس محمد بن سلمان سُنٛد، أمِس ڈونالڈ ٹرمپ سُنٛد، أمِس نیتن یاہوٗ سُنٛد۔ یہِ گوٚو کلیئر، ییٚمِس وٕنکیٚنَس محمد بن سلمان سُنٛد، خنزیٖر سور سُنٛد، یا شہباز شریفُن، یا جنرل عاصم منیر چھُ سور، بدبخت، خنزیٖر، خنزیٖر۔ یِم چھِ سٲلِم 57 مُلکن پٮ۪ٹھ بِہِتھ یِمن کُرسِین منٛز، خنزیٖر، بے غیرت، لانٛژھ۔ او، ویٖڈیو بناونہٕ سۭتۍ نہ اندیو نہٕ مےٚ کِہیٖنۍ۔ ٹوٹل اگر تُہۍ اَمہِ کھۄتہٕ تہِ کٔرِو، بہٕ نہ مانہٕ، مےٚ چھُ پوٚز وَنُن۔ پوٚز چھُ یہِ، تُہۍ چھِو اسرائیلی ایجنٹ، تَوَے چھو تۄہہِ دَگ وۄتھان محمد بن سلمانٕنۍ۔ تُہۍ چھِو اسرائیلی ایجنٹ، تُہۍ چھِو سٲلِمَس منٛز، تۄہہِ چھُو ایڈ دِوان امریکہ، تۄہہِ چھُو ایڈ دِوان اسرائیل۔ مردی ہا گوٚو مسجد اقصیٰ ہَس منٛز سُہ یَلہٕ ترٛاوُن۔ سُہ ہا چھُ کھیوٚمُت یِمو یہوٗدیو تہٕ نصرانیو، سُہ کھیٛانو یِموٕے 57 مُلکو۔ یِمن بے غیرتن چھَنہٕ وٕنکیٚنَس، آز اوس تَتہِ عیٖذ دۄہ سُہ بنٛد، آز ترٛووُکھ نہٕ مسجد اقصیٰ عیٖذ دۄہ تہِ یَلہٕ۔ تُہۍ کُس دیٖن وَنان؟ تۄہہِ چھُو سورُے ترٛوومُت خۄدا صٲبَس پٮ۪ٹھ، بس خۄدایے یوت۔ ییٚلہِ خۄدا صٲبسٕے پٮ۪ٹھ سورُے ترٛاوہو، تیٚلہِ کَتہِ گژھِ ہے جنگِ بدر؟ تیٚلہِ کَتہِ گژھِ ہے جنگِ اُحد؟ حضوٗرِ اکرم صلی اللہ علیہ وسلمس کَتہِ گژھان تیٚلہِ دندانہِ مُبارک شہیٖد؟ تیٚلہِ کَتہِ گژھِ ہے حضرت علی کرم اللہ تعالیٰ وجہہ شہیٖد؟ تیٚلہِ کَتہِ گژھِ ہے امام حسن تہٕ حسین علیہ الصلوۃ والسلام شہیٖد؟ یِمو ہا دِژ قۄربٲنی۔ اتھ ہا چھُ پٮ۪وان میدان جنگس منٛز وسُن، یِتھ کٔنۍ ایران ووٚتھ۔ اتہِ نہ چلہِ نہٕ نٔے نٔے نٔے، یہِ ڈرامہ بٲزی چھَنہٕ چلان اتہِ۔ اتہِ چھِنہٕ یہِ ڈرامہ بٲزی چلان، یُس تُہۍ کران چھِو یہِ ڈرامہ بٲزی۔ تۄہہِ ہا چھُو ایڈ تران، تُہۍ ہا مٲرِو پنُن پان، تۄہہِ ہا چھُو نہٕ دیٖن کِہیٖنۍ، تۄہہِ ہا چھُو ایڈ دیٖن، تۄہہِ ہا چھُو محمد بن سلمان دیٖن۔ توے چھُو أمِس سپورٹ کران اسرائیلی ایجنٹو۔ تُہۍ ہا کڑو بہٕ سٲلِم أٹۍ أٹۍ۔ یُس تہِ اسرائیلی ایجنٹ وٕنۍ پٮ۪ٹھ مےٚ لگہِ، مےٚ فون کرِ، ریکارڈنگ کرٕ بہٕ تٔمِس وائرل، اور یِم چھِ پتہٕ معٲفی۔ اوترٕ ہیٚچ أکۍ اسرائیلی ایجنٹن معٲفی، یِمو دۄیو ترٛیٚیو اسرائیلی ایجنٹو ہیٚژ معٲفی، مگر تمام اسرائیلی ایجنٹ کڑکھ بہٕ بدِ، اور یُس تہِ اسرائیلی ایجنٹ مےٚ فون کرِ، تٔمِس کرٕ بہٕ ریکارڈنگ، سُہ یی وائرل کرنہٕ، اور سُہ کرون أسۍ انشاءاللہ پاگل۔ پاگل خانس منٛز چھِ واریاہ جاے، تُہۍ کرو بہٕ سٲلِم اسرائیلی ایجنٹ کٔشیٖرِ ہٕنٛدۍ تٔتی دٲخل۔ کٔشیٖرِ منٛز چھِ واریاہ اسرائیلی ایجنٹ پھٔہلیمٕتۍ، تِکیٛازِ یِمن چھُ ایڈ تران۔ یِم چھِ قطرس منٛز، ابو ظہبی منٛز، یِم چھِ تمامس منٛز پھٔہلِتھ یِم، یہِ ہسا یہِ ایڈ رۄپیہِ وٹان۔ تۄہہِ چھُو نہٕ دیٖن، تۄہہِ چھو رۄپے، تۄہہِ چھُو اسرائیل، تۄہہِ چھُو امریکہ۔ تُہۍ گوٚو ننٛگہٕ میانہِ سۭتۍ، ننٛگہٕ، ننٛگہٕ کرو، اَمہِ کھۄتہٕ بدتر کرو اسرائیلی ایجنٹو۔